7th۔ آز پرو أسۍ کلاس 7تھُک ساینس۔ تہٕ ٹاپک ساینس منٛز پرُن چھُ اَسہِ آز چیپٹر نمبر 4، یَتھ ناو چھُ ہیٖٹ۔ ہیٖٹ کرو گۄڈٕنیتھ ڈِفاین۔ ہیٖٹ گٔے، heat is a form of energy which produces in us the sensation of warmth. Heat چھُ انرجی ہُنٛد سُہ قٕسم ییٚمہِ سۭتۍ اَسہِ چھُ باسان وُشنیر۔ یُس یہِ ہیٖٹ چھُ، یہِ کِتھ پٲٹھۍ چھِ أسۍ محسوٗس کران؟ اللہ تعالیٰ ہن چھِ اَسہِ دِتمٕتۍ پانٛژھ سٮ۪نس آرگنز، فایو سٮ۪نس آرگنز۔ اکھ سٮ۪نس آرگن چھُ ٹنٛگ، ییٚمہِ سۭتۍ أسۍ ٹیسٹ کران۔ بیٛاکھ چھُ آیز، ییٚمہِ سۭتۍ چھِ أسۍ سایٹ کران، وٕچھان۔ بیٛاکھ سٮ۪نس آرگن چھُ نوز، ییٚمہِ سۭتۍ چھِ کران أسۍ سِمٮ۪ل۔ تہٕ بیٛاکھ چھُ اَسہِ اِیر، ییٚمہِ سۭتۍ چھِ کران أسۍ بوزان، ہِیر کران۔ بیٛاکھ چھُ سِکِن، ییٚمہِ سۭتۍ چھِ أسۍ فیٖل کران۔ یُس یہِ سِکِن چھُ، اَمی سۭتۍ چھِ أسۍ محسوٗس کران یہِ ہیٖٹ، وارمتھ۔ دَپان، جنرلی چھِ أسۍ ہیٖٹ کران محسوٗس باے سِکِن، باے فیٖلِنٛگ۔ وۄنۍ کرو أسۍ، کیٛاہ صرف چھا سِکنی ییٚمہِ سۭتۍ أسۍ محسوٗس کران چھِ، بیٚیہِ چھِ ایٚگزیکٹلی پتہ لگان اَسہِ کہِ یہِ کانٛہہ تہِ مٹیٖریل، یہِ چھُ ہاٹ یا یہِ چھُنہٕ ہاٹ کینٛہہ۔ اَمہِ خٲطرٕ کرو اکھ ایٚکٹِوِٹی اکھ۔ ترٛےٚ جگہٕ اَنو، أکِس تھاوو ناو اے، بیٚکِس بی، بیٚکِس سی۔ اے جگس منٛز تھاوو گرم آب، بی یَس منٛز تھاوو ٹھنڈٕ آب، سی یَس منٛز تھاوو سۄگبُل آب، یِم زٕ آب رلٲیِتھ۔ ٹھیٖک۔ پتہٕ تھاوو دٔچھُن اَتھٕ پنُن جگ اے یَس منٛز، یَتھ منٛز اَسہِ ٹھنڈٕ آب اوس، یَتھ منٛز گرم آب اوس، سوری۔ جگ، پنُن کھووُر اَتھٕ، دٔچھُن اَتھٕ تھاوو جگ بی یَس منٛز 1-2 مِنٹَن۔ ٹھیٖک۔ اَسہِ باسہِ اے یَس منٛز ٹھنڈٕ آب، یَتھ باسہِ سرد، بی یَس منٛز چھُ گرم آب، یہِ باسہِ گرم۔ اگر یِم دۄنوَے اَتھٕ تُلو، ترٛاوو پَتہٕ جگ سی یَس منٛز، یَتھ منٛز مِکسٕڈ آب آسہِ۔ اے اَتھٕ وَنہِ یہِ چھُ گرم آب، کیٛازِ اے اَتھٕ چھُ ٹھنڈٕ گوٚمُت، تہٕ بی اَتھٕ وَنہِ، یُس بی جگس منٛز اَتھٕ اوس، سُہ وَنہِ یہِ چھُ گرم آب، کیٛازِ سُہ اوس ییٖتِس کالَس، سوری، سُہ وَنہِ یہِ چھُ ٹھنڈٕ آب، کیٛازِ سُہ اوس ییٖتِس کالَس گرم آبَس منٛز۔ اَمیُک مطلب گوٚو، یُس اَسہِ سٮ۪نس آف فیٖلِنٛگ چھُ، یہِ دی نہٕ اَسہِ ایٚگزیکٹ پَتہ کینٛہہ کہِ یہِ کُنہِ ساتہٕ وَنہِ یہِ مٹیٖریل ووٚن سی، یُس اوس، سی جگ اوس، أکۍ اَتھَن ووٚن یہِ چھُ گرم آب، بیٚیہِ ووٚن یہِ چھُ سرد آب۔ اس لیے چھُنہٕ یہِ سُہ ایٚگزیکٹ میٖڈیَم اَسہِ کینٛہہ، سُہ ایٚگزیکٹ اِکوِپمٮ۪نٛٹ اَسہِ کینٛہہ، یُس ایٚگزیکٹ اِنفارمیشَن دِیہِ ہے۔ یہِ ہیٚکہِ کُنہِ ساتہٕ اَسہِ دھوکہٕ دِتھ۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ میجر کرنہٕ خٲطرٕ بیٛاکھ ریلایبٕل سورس، ییٚمہِ سۭتۍ أسۍ ہاٹنٮ۪س آف این آبجیکٹ وٕچھان چھِ، تَتھ چھِ وَنان أسۍ thermometer. Thermometer is used to measure the temperature. Thermometer is a device used to measure the temperature. یُس تھرمومیٖٹر چھُ جنرلی زٕ قٕسم۔ اکھ کیٛاہ سا گوٚو کلینِکل تھرمومیٖٹر، ییٚمہِ سۭتۍ چھِ جنرلی کران باڈی ٹیمپریچر میجر۔ اَتھ تھرمومیٖٹرس منٛز چھُ آسان اکھ میٹل، تَتھ چھِ وَنان مرکری، یُس یہِ چمکان چھُ۔ بیٚیہِ چھِ آسان یہِ long narrow uniform glass tube، اکھ زیوٗل زیوٗٹھ ہیٚرِ پٮ۪ٹھ بۄن تام برابر اکھ گِلاس شیٖشو ٹیوٗب اکھ۔ پتہٕ چھِ آسان اکھ أکِس اینڈس پٮ۪ٹھ اکھ بلب اکھ، تھوڑا کھجر پہنس۔ اتھ بلبس منٛز آسان چھُ مرکری، ٹھیٖک؟ یہِ چھُ چمکان۔ یُس ٹیمپریچر میجر کرنہٕ خٲطرٕ چھُ اَسہِ سکیل، یوٗنِٹ آف میجرمنٹ، تَتھ چھِ وَنان ڈگری سیلسیس۔ یہِ چھُ یِتھ پٲٹھۍ یِوان لیکھنہٕ، یہِ لۄکُٹ زیٖرو ہیوٗ، بیٚیہِ سی، ڈگری سیلسیس۔ اَتھ کلینِکل تھرمومیٖٹرس چھُ آسان ٹیمپریچر 35 ڈگری ٹُو 42 ڈگری تام، 35 ڈگری ٹُو 42۔ چوٗنٛکہِ یہِ چھُ باڈی ٹیمپریچر کران میجر، باڈی ہُنٛد نارمل ٹیمپریچر چھُ أکِس نارمل ہیوٗمنس چھُ باڈی ٹیمپریچر آسان ایوریج 37 ڈگری سیلسیس۔ اَمہِ پَتہٕ کیٛاہ سا گوٚو بیٛاکھ تھرمومیٖٹر، تَتھ چھِ وَنان لیبارٹری تھرمومیٖٹر۔ چوٗنٛکہِ تۄہہِ لٔجوٕ پَتہ تھرمومیٖٹرَس منٛز کیٛاہ کیٛاہ آسان چھُ۔ یُس أسۍ آوُٹ سایڈ اوبجیکٹن ہُنٛد ٹیمپریچر میجر کران چھُ، تَمہِ خٲطرٕ چھُ لگان اَسہِ کلینِکل تھرمومیٖٹر کینٛہہ، تَمہِ خٲطرٕ لگان چھُ اَسہِ لیبارٹری تھرمومیٖٹر۔ اَتھ لیبارٹری تھرمومیٖٹر چھُ آسان temperature from -10 degree Celsius to 110 degree Celsius. اوٚتام پوٚر اَسہِ ہیٖٹ کیٛاہ گوٚو، یہِ کِتھ پٲٹھۍ چھِ أسۍ فیٖل کران۔ نمبر 2، یہِ کِتھ پٲٹھۍ چھِ أسۍ میجر کران۔ اَمہِ پتہٕ کیٛاہ سا گوٚو، یہِ ہیٖٹ کِتھ پٲٹھۍ چھُ ٹرانسفر گژھان۔ Transfer of heat. اگر أسۍ گیس چوٗلَس پٮ۪ٹھ تھاوو أسۍ کینٛہہ بانہٕ، یوٗٹٮ۪نسَل، تہٕ یہِ یوٗٹٮ۪نسَل چھُ گژھان گرم، کیٛازِ ہیٖٹ چھِ گژھان فٕلیم پٮ۪ٹھ ٹرانسفر کوکُن؟ یوٗٹٮ۪نسَلَس کُن، اَتھ بانَس کُن۔ ییٚلہِ یہِ بانہٕ والو پَتھر، یہِ چھُ گژھان ٹھنٛڈٕ۔ اَمہِ پٮ۪ٹھ چھِ ہیٖٹ چھِ نیران، گژھان چھُ سراونڈِنٛگَس منٛز۔ دۄنوَین کیسَن منٛز گٔے heat transfer from hotter object to the colder one. گرمہٕ پٮ۪ٹھ گٔے ہیٖٹ سردس کُن۔ اوٚتام اوس چوٗلہٕ گرم، گٔے یوٗٹٮ۪نسَلَس کُن ہیٖٹ ٹرانسفر۔ ییٚلہِ یوٗٹٮ۪نسَل گرمیٛاو، یہِ وول بۄن، اَمہِ پٮ۪ٹھ گٔے، یہِ اوس گرم وۄنۍ، ہیٖٹ گٔے ٹرانسفر سردٕ میٖڈیَمَس کُن۔ پرٛٮ۪تھ ساتہٕ چھِ ہیٖٹ گژھان flow from hot to cold. وۄنۍ وٕچھو أسۍ، پَزی چھا ہیٖٹ گژھان ٹرانسفر گرم اوبجیکٹ پٮ۪ٹھ سردس کُن۔ تُہۍ أنِو اکھ ایلومینیم راڈ، اَتھ لٲگِو ویکس یا شمع، لۄکٕٹۍ لۄکٕٹۍ پیٖس، پتہٕ أکِس اینڈس پٮ۪ٹھ دِیوٗس ہیٖٹ۔ تُہۍ وٕچھِو، یِم شمع ٲسۍ اَتھ لٲگمٕتۍ اَسہِ، یِم گژھن اَکہِ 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 میلٹ۔ گۄڈٕ گژھِ میلٹ یُس شمعس نزدیٖک آسہِ، تَمہِ پتہٕ گژھِ دوٚیِم، تَمہِ پتہٕ گژھِ ترٛیٚیِم، تَمہِ پتہٕ ژوٗرِم۔ اَمیُک مطلب گوٚو ہیٖٹ گٔے ٹرانسفر۔ نمبر 1۔ نمبر 2 ایگزامپل، گرم آب أنِو، اَتھ منٛز ترٛٲیِو ایلومینیم ترٛاموٗ چمچہٕ، لٔکرِ ہُنٛد چمچہٕ یا لٔکرِ ٹُکرٕ، بیٚیہِ ترٛٲیِو سا پلاسٹِکُک کینٛہہ۔ 5، 7، 10 مِنٹ پرٛٲرِو۔ یِم گرم، پتہٕ کٔرِو اَتھ چمچس، یِمن چمچن تھپھ، تُہۍ وٕچھِو گرم کُس چمچہٕ آسہِ۔ تَتہِ آسہِ یُس یہِ میٹلُک چمچہٕ آسہِ، ترٛامُک چمچہٕ آسہِ، یہِ آسہِ گرمیومُت، یا آیرنُک چمچہٕ آسہِ، یہِ آسہِ گرمیومُت بیٚکہِ اینڈٕ تہِ، یُس اینڈ نٮ۪بر کُن آسٮ۪س۔ اَمہِ سۭتۍ لوٚگ اَسہِ پتہ کہِ ہیٖٹ چھِ گژھان ٹرانسفر۔ تہٕ سُہ پراسیس ییٚمہِ منٛز ہیٖٹ گژھان چھِ ٹرانسفر ہاٹر اینڈ پٮ۪ٹھ کولڈر اینڈس کُن، اَتھ چھِ وَنان کنڈکشن۔ اَتھ چھِ وَنان کنڈکشن۔ اَمہِ پتہٕ کَرو یِم مٹیٖریل ہیٖٹ پاس دِوان گژھنہٕ چھِ، یا یِم مٹیٖریل یِم مٔنٛزۍ ہیٖٹ پاس گژھان چھِ، تِمن چھِ وَنان کنڈکٹر یا وَنو گُڈ کنڈکٹر۔ یِم مٔنٛزۍ نہٕ ہیٖٹ پاس گٔے کینٛہہ، تِمن چھِ وَنان أسۍ پور کنڈکٹر یا چھِکھ وَنان اِنسُلیٹر تہِ۔ ہیٖٹ یُس لِکوِڈو مٔنٛزۍ گژھان چھُ کنڈکٹ، تَتھ چھِ وَنان کنوِکشن۔ تَتھ چھِ وَنان کنوِکشن۔ تۄہہِ آسیو وٕچھمُت گرِ، ییٚلہِ موسٹلی آسیو وٕچھمُت، مےٚ باسان آسہِ بایلر گرِ ساروِیَن، ٹینکی منٛز ترٛاوان چھِ بایلر، بایلر ہیوٚر کُن چھُ آسان آب گرم، بۄن چھُ آسان سرد۔ تِکیٛازِ؟ کنوِکشن چھِ گژھان، کنوِکشن منٛز گژھان یہِ پراسیس یہِ کہِ ییٚلہِ بایلرس أنٛدۍ أنٛدۍ آب آسان چھُ، یہِ چھُ گژھان گرم، گرمہٕ وجہ سۭتۍ چھُ گژھان یہِ ہلکہٕ، یہِ چھُ وۄتھان ہیوٚر، یہِ چھُ گژھان ہیٚرمِس سرفیس کُن، تہٕ ہیٚرِ چھُ آسان سرد آب، سُہ چھُ وَسان بۄن کُن، تہٕ بۄنہٕ چھُ گرم، یہِ چھُ کنٹِنیوسلی سایکل چلان۔ یُس بۄنِم آب آسہِ اَمہِ بایلر بۄن، تَتھ تام چھُنہٕ ہیٖٹ واتان کینٛہہ، کیٛازِ یُس یہِ آب گرم گوٚو، یہِ چھُ کھسان ہیوٚر، ہیٚرِم وَسان چھُ بۄن، بۄنہٕ چھُ گرمان، کھسان چھُ ہیوٚر، ہیٚرِ بۄن چھُ آب سورُے گرمان، یہِ چھُ سایکل کران چھُ کمپلیٖٹ، اَتھ چھِ وَنان کنوِکشن۔ بۄن کُن چھُ روزان ٹھنٛڈٕ آب، تۄہہِ آسیو یہِ گرِ وٕچھمُت۔ یِتھَے پٲٹھۍ چھُ ہَوہُک میکنزم۔ تۄہہِ آسیو وٕچھمُت کوسٹل ایریاہَن منٛز یا بوٗزمُت آسیو، کوسٹل ایریا گٔے سمندر بَٹھٮ۪ن ہٕنٛدۍ علاقہٕ۔ دۄہَس منٛز چھُ یُس لینڈ آسان چھُ، یہِ چھُ گژھان گرم جلدی آبہٕ کھۄتہٕ۔ آب چھُنہٕ جلدی گرمان کینٛہہ آفتابچہِ لایٹہِ سۭتۍ۔ تُہۍ وٕچھِو، کٔنۍ گژھِ ہا گرم کِنہٕ آب گژھِ گرم؟ اوبویسلی کٔنۍ گژھِ گرم، سٮ۪کھ گژھِ گرم۔ تہٕ ییٚلہِ یہِ گرم گوٚو، اَتھ پٮ۪ٹھ یُس ہوا آسہِ، یہِ چھُ گژھان گرم۔ گرم گژھان، یہِ ڈرٛاے گژھان، یہِ خۄشک گژھان چھُ۔ گرم ہوا چھُ کھسان ہیوٚر تہٕ بۄنہٕ گوٚو ویکیوٗم کِرٛییٹ تہٕ سمندر پٮ۪ٹھ آو ٹھنٛڈٕ ہوا، ووت اَتھ جایہِ۔ یُس یہِ ہیوٚر ہوا کھوٚت سمندرس منٛز، گوٚو ویکیوٗم کِرٛییٹ تہٕ یہِ ہوا گوٚو، یہِ ہیوٚر ہوا یُس کھوٚتمُت اوس، یہِ گوٚو سمندرس کُن۔ یِتھ پٲٹھۍ گوٚو کمپلیٖٹ سایکل۔ تہٕ دۄہس منٛز چھِ یِوان سمندر پٮ۪ٹھ ٹھنٛڈٕ ہوا، تَتھ چھِ وَنان سی برٛیٖز۔ چوٗنٛکہِ سمندرس منٛز چھِ کمپیریٹِولی گرما آب slowly as compared to land. لینڈس منٛز گوٚو گرم، لینڈُک ہوا کھوٚت ہیوٚر، سمندرُک ہوا آو اَتھ جایہِ، یہِ اوس ٹھنٛڈٕ۔ راتَس گژھان چھِ اَمیُک اُلٹہٕ۔ راتَس چھُ آب گژھان، یہِ لینڈ گژھان ٹھنٛڈٕ جلدی تہٕ آب روزان کمپیریٹِولی گرم۔ یُس آبَس پٮ۪ٹھ اَیر چھُ، یہِ چھُ روزان گرم تہٕ یہِ چھُ کھسان ہیوٚر۔ زٔمیٖن پٮ۪ٹھ چھُ گژھان ٹھنڈٕ ہوا آبَس کُن، تہٕ آبہٕ پٮ۪ٹھ چھِ یِوان گرم ہوا زٔمیٖنَس کُن۔ تہٕ یِتھ پٲٹھۍ، اَتھ چھِ وَنان لینڈ برٛیٖز۔ وۄنۍ لوٚگ اَسہِ پَتہ، ہیٖٹ چھِ گژھان ٹرٛانسفَر کَنڈَکشَن سۭتۍ یا گژھان چھُ کَنوِکشَن سۭتۍ۔ مگر آفتابٕچ لایٹ چھُ اَسہِ تام واتان، وٕشنیر چھُ اَسہِ تام واتان، نہ چھُ اَتہِ کَنڈَکشَن گژھان، نہ چھُ گژھان کَنوِکشَن۔ کیٛازِ؟ کَنڈَکشَن خٲطرٕ چھُ میٖڈیَم ضوٚرَتھ، کَنوِکشَن خٲطرٕ تہِ چھُ میٖڈیَم ضوٚرَتھ۔ یِم ٲسۍ باقی۔ کَنڈَکشَن خٲطرٕ چھُ سالِڈ میٖڈیَم موسٹلی ضوٚرَتھ، کَنوِکشَن خٲطرٕ چھُ لِکوِڈ یا گیس ضوٚرَتھ۔ چوٗنٛکہِ آفتاب چھُ اَسہِ تام، اَتہِ نہ چھُ اَتہِ ایٹماسفِیَر نٮ۪بر، نہ چھُ اَتہِ لِکوِڈ، نہ چھُ اَتہِ سالِڈ، نہ چھُ اَسہِ گیس۔ اس لیے نہ چھُ ہٮ۪کان یہِ کَنوِکشَن سۭتۍ پٔکِتھ، نہ چھُ ہٮ۪کان پٔکِتھ یہِ کَنڈَکشَن سۭتۍ۔ اَمہِ خٲطرٕ چھِ بیٛاکھ پرٛاسٮ۪س، تَتھ چھِ وَنان ریڈیشنَس، تَتھ چھِ پَکان ریڈیشنَس۔ اَتہِ چھِ گژھان ہیٖٹ ٹرٛانسفَر ریڈیشنَس سۭتۍ۔ ریڈیشن چھُنہٕ ضوٚرَتھ کانٛہہ تہِ میٖڈیَم۔ یہِ چھُ پَکان، چاہے میٖڈیَم ٲسۍتَن پرٛٮ۪زٮ۪نٛٹ یا مَتہٕ ٲسۍتَن۔ اَمہِ پَتہٕ پَرو أسۍ نیکسٹ کلاسَس منٛز kind of clothes we wear in summer and winter. وہراتَس کیٛازِ چھِ لاگان أسۍ ہلکہٕ کاٹن کپرٕ تہٕ وَندَس کیٛازِ لاگان چھِ أسۍ ووٗل کپرٕ؟ دَپان ووٗل دِوان چھِ وٕشنیر، دِوان کِتھ پٲٹھۍ وٕشنیر تہٕ وارم چھُ کران، یُس لایٹ کاٹن کپرٕ چھُ کران ٹھنڈٕ، یہِ کِتھ پٲٹھۍ چھُ کران، یہِ وٕچھو أسۍ اِنشاء اللہ نیکسٹ کلاسَس منٛز۔ Thank you for watching.